یا اللہ، ژٕ سپدُکھ وۄنۍ تیوٗتاہ غضبناک اَسہِ پٮ۪ٹھ، وۄنۍ چھُکھ نہٕ دِوان پانَس نزدیٖک تہِ۔ کال ٲسۍ أسۍ ژھاران، پیاران ٲسۍ، کر واتہِ شبِ معراج، کر واتہِ شبِ برات، کر واتہِ شبِ قدر، کر واتن یِم نورانی رٮ۪تھ۔ اتھ منٛز کرو اظہار پار، پننٮ۪ن گۄنہن منٛگو یہِ عفو، پننٮ۪ن گۄنہن منٛگو یہِ مغفرت۔ مگر یا اللہ، أسۍ گٔیا ییٖتیٛاہ بدکار، أسۍ بنییا ییٖتیٛاہ بدکار۔ ژٕ چھُکھ دپان، وۄنۍ اگر یِیِو تہِ میٲنِس دربارس اندر، مگر بُتھ چھُپٲیِتھ یِیِو، ماسک لٲگِتھ۔ خدایا، أسۍ گٔیا ییٖتیٛاہ بدکار، ژٕ چھُکھ نہ یژھان اَسہِ کُن۔ اللہ، أسۍ چھِ منٛگان، اَسہِ دِ اَمہِ وبٲیی وبا بٮ۪مارِ نِش نجات۔ اَسہِ دِ پننہِ غضبہٕ نِش نجات۔ اَسہِ دِ پننیو آزمٲیشو نِش نجات۔ یا اللہ، اَسہِ تھاو سون توبہٕ پَرُن قبوٗل۔ یا اللہ، أسۍ چھِ یا اللہ، أسۍ کَمہِ کَمہِ گۄناہ کَرو ذِکر؟ اَسہِ کۄس جاے ترٛٲو خٲلی ییٚتٮ۪ن نہٕ أسۍ چٲنۍ نافرمٲنی کٔر؟ زٔمیٖنُک چپہٕ چپہٕ کوٚر اَسہِ ناپاک پننیو گۄناہو سۭتۍ۔ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، "جعلت لی الارض مسجدا۔" ژےٚ اوسُے نبی سٕنٛدِ باپتھ یہِ سٲرٕے زٔمیٖن بنٲومٕژ پاک، ییٚتٮ۪ن أسۍ یژھاو تتٮ۪ن ہٮ۪کو أسۍ یہِ سجدٕ أسۍ کٔرِتھ۔ مگر اَسہِ کٔر تِم زٔمیٖن ٹُکرٕ ناپاک۔ اَسہِ کٔرۍ تِم تمام زٔمیٖن ٹُکرٕ ناپاک۔ أسۍ کَمہِ وقتہٕ ذِکِر کرو؟ کَتھ وقتَس منٛز چھِ أسۍ نافرمٲنی؟ کَتھ وقتَس منٛز چھِنہٕ أسۍ گۄناہ کٔرِتھ؟ کَتھ وقتَس منٛز چھِنہٕ أسۍ خطا کٔرِتھ؟ منٛگو کٔمِس؟ منٛگو کٔمِس؟ کُس کرِ عفو؟ کُس کرِ معاف؟ اَسہِ نٔنۍ گژھن نہ زٔمیٖن کٮ۪ن لُکن نِش۔ أسۍ چھِنہٕ بُتھ دیُن لایق وٕنکیٚنَس۔ اَسہِ کٔرۍ دُنیاہَس منٛز تہِ پردٕ، اَسہِ کٔرۍ ٲخرتَس منٛز تہِ پردٕ۔ ییٚتہِ چھِ أسۍ بٔڑۍ بٔڑۍ دعویٰ کران، أسۍ چھِ نبی سٕنٛدۍ، أسۍ چھِ درود خوان، أسۍ چھِ نعت خوان۔ مگر ییٚتٮ۪ن برٛونٛہہ کنہِ آسہِ محمد رسول اللہ، نبی صلی اللہ علیہ وسلم، سانٮ۪ن گۄناہن ہُنٛد دفتر یَلہٕ گژھان۔ سانٮ۪ن گۄناہن ہٕنٛز فایلہٕ یَلہٕ گژھان۔ أسۍ کَمہِ بُتھِ وٕچھو رسول؟ اَسہِ ما ٲسۍ نبی، ژٕ ٲس کیٛاہ وَنان، بہٕ چھُس تابعدارِ محمد رسول اللہ۔ تعالیٰ چھِ یہِ کران، خدایا، پننہِ عظمت کہِ باعث، نبی سٕنٛدِ عظمت کہِ باعث۔ اَسہِ رَچھتو لاج، اَتھ یِمَن رَچھتو لاج۔ أسۍ چھِنہٕ وَننَس لایقٕے۔ أسۍ کَمہِ پٲٹھۍ وَنو؟ أسۍ کَمہِ زبٲنۍ وَنو؟ مگر وۄنۍ چھِ وَنان، أسۍ وۄنۍ چھِ ووٚنمُت اَسہِ، أسۍ چھِ تابعدارِ محمد رسول اللہ۔ اَتھ وَننَس رَچھتو شرم، لاج رَچھتو۔ تِکیٛازِ أسۍ کَمہِ پٲٹھۍ وَنو رسول؟ دَپہِ، ژٕ اوسُکھ نہٕ مسجد منٛز دَپان، نہ، درود پَرو، درود چھُ پَرُن تھدِ۔ درود پَرنَس منٛز لَڑٲے لاگان۔ ژٕ چھُکھ میٛانہِ محبتٕکۍ دَم بَران۔ مگر ییٚلہِ مسجد نٮ۪بر چھُس واتان، ژےٚ اوس یا درود یاد روزان؟ ژےٚ اوس یا پَرُن نبی روزان یاد؟ ژٕ اوسُکھ نہٕ وَنان مسجد منٛز، یا حیات النبی حیات چھُنا، اُمتن باعث نجات چھُنا۔ ییٚمہِ ساتہٕ غلط اوسُکھ کران، تَمہِ ساتہٕ اوس نہٕ باسان کینٛہہ، نبی چھُ مےٚ وٕچھان۔ نہ لگان نہٕ نبیَس کِہیٖنۍ تہِ وۄنۍ، مگر أسۍ کِتھ پٲٹھۍ تُلو پننہِ أچھِ نبی صٲبَس وٕچھُن؟ بے اولاد، خدایا بے اولادن زور نیک اولاد۔ خدایا بے اولادن نیک اولاد۔ یِمن کورِ سوزتھ نیٚچوٮ۪ن ہُنٛد چھُکھ تمنا، خدایا، احساس کرنہٕ قبر تہِ۔ یا اللہ، یِمن چھِ نیٚچوۍ سوٗزِتھ کورٮ۪ن ہُنٛد چھُکھ تمنا، آز کر کورِ تہِ عطا۔ یا اللہ، یِم تشنہٕ، یِم پیاران اولاد باپتھ۔ پہلوانن پھیران، پیرن فقیرن نِش پھیران۔ دَپان، کُنہِ جایہِ بَنہِ نا سانٮ۪ن گۄنہَن اولاد۔ خدایا، آز کر سٲنۍ خطا معاف۔ آز کر سانٮ۪ن عرضین دستخط۔ خدایا، آز کر رحمتُک قلم۔ خدایا، پننہِ رحمتُک چھُے پاس۔ چھُے فرمومُت، لا تقنطوا من رحمة الله۔ خدایا، أسۍ کَتہِ نیرو ییٚتہِ؟ کیٛازِ أسۍ گژھو کُس؟ أسۍ گژھو کُس؟ اَسہِ رَٹہِ کُس؟ رٔٹِتھ یاوری کَرِ کُس ژےٚ مدد؟ ژٕ چھُکھ یاوری، یاوری ہر حالس منٛز سۭتۍ سانہِ۔ خدایا، اَسہِ کر ژٕ یاوری بوسیلہ محمد رسول اللہ۔ اَسہِ کر پنٕنۍ رفاقت بوسیلہ محمد رسول اللہ۔ خدایا، کۭتیاہ چھِ یتھ جماعتس منٛز تہِ کۭتیاہ آسن تِم بٮ۪مار، یِم نہٕ پنٕنۍ دٲدۍ ہٮ۪کن سِوا کٲنٛسہِ ؤنِتھ۔ أڑۍ چھِ روحٲنی بٮ۪مار۔ روحٲنی بٮ۪مار معنی گوٚو یہِ کہِ عبادتس منٛز چھُنہٕ مزٕے لگان۔ مسجد اژان، مگر اتہِ تہِ نیرِ یہِ خیال۔ نٮ۪ماز لاگان، اتہِ تہِ نیرِ یہِ خیال۔ اتہِ تہِ نہٕ سکوٗن، اسہِ نہٕ کُنے جایہِ سکوٗن، عبادتس منٛز نہٕ سکوٗن۔ امیُک معنی گوٚو سون روح چھُ گوٚمُت بٮ۪مار۔ خدایا، سون روح چھُ گوٚمُت بٮ۪مار۔ خدایا، أسۍ چھِ روحٲنی بٮ۪مار۔ یا اللہ، سٲنۍ روحٲنی بٮ۪مٲرۍ یہِ کر دوٗر۔ یا اللہ، یہِ سون روحٲنی مرض یہِ کر دوٗر۔ یا اللہ، یِم جسمٲنی بٮ۪مار، تِمن شفا۔ یِم روحٲنی بٮ۪مار، تِمن شفا۔ بوسیلہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ کورِ مالٮ۪ن کر بخت بیدار۔ یا اللہ، عیال دارن کر بخت بیدار۔ یا اللہ، مصیبت والو نِش نجات، اچانک حادثاتو نِش نجات، غارت مار نِش نجات۔ یا اللہ، غارت مار نِش نجات۔ آخر زمان کو فتنو فسادو نِش نجات۔ یا اللہ، ظالم سٕنٛدِ ظلم نِش نجات۔ یا اللہ، أسۍ چھِ حالات واریاہ مجبوٗر کٔرمٕتۍ۔ أسۍ چھِنہٕ ؤنِتھ تہِ ہٮ۪کان۔ خدایا، ژٕ چھُکھ معاف کران۔ سٲنۍ کٔشیٖر کتھ غمس منٛز چھِ مُبتلا، أسۍ لُکھ کتھ غمس منٛز چھِ مُبتلا، خصوٗصاً مُسلمان کتھ غمس منٛز چھِ مُبتلا۔ خدایا، مُسلمانن کر کامیٲبی تہٕ کامرٲنی عطا۔ مُسلمانن کر عزت عطا۔ مُسلمانن کر عزت عطا۔ مُسلمانن دِ آزٲدی۔ مُسلمان کرُکھ آزاد۔ یا اللہ، کٔشیٖرِ ہٕنٛدۍ مُسلمان کرُکھ۔ یا اللہ، یہِ نا یہِ شب برات، شبِ معراج سانہِ خٲطرٕ امنُک پیغام۔ یہِ نا یہِ شب معراج سانہِ خٲطرٕ ہدایتُک پیغام۔ یہِ نا یہِ شب معراج سانہِ خٲطرٕ آزٲدی ہُنٛد پیغام۔ یا اللہ، ظٲلِم سٕنٛدِ ظُلمہٕ نِش نجات۔ یا اللہ، مُنافِقن ہٕنٛدِ شرٕ نِش نجات۔ یا اللہ، کافرن ہٕنٛدِ کُفرٕ نِش نجات۔ یا اللہ، ظٲلِم سٕنٛدِ ظُلمہٕ نِش نجات۔ یا اللہ، أسۍ چھِ منٛگان از بے ہدایت۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ پوشوُن ہدایت۔ یا اللہ، اَسہِ کر پوشوُن ہدایت۔ سانٮ۪ن ماجن بیٚنٮ۪ن بن حیہُک لباس۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن وَلہیُک لباس۔ یا اللہ، مسلمان خواتیٖنن کر عزت عطا۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛز عصمتس کر حفاظت۔ یا اللہ، سٲنِس عزتس کر رٲچھ۔ یا اللہ، سٲنِس عزتس کر رٲچھ۔ ازُن وسیلہٕ جناب محمد رسول اللہ۔ یا اللہ، یِم سٲنۍ اموات ارواح، ییٚمہِ آمٕتۍ درٛامٕتۍ، تِمن کر مغفرت۔ ماجٮ۪ن ارواحن کر مغفرت۔ یِم پرُسس شبس منٛز ٲسۍ حیات، آز چھِ قبرن منٛز بنٛد، تِہنٛزٕ قبرٕ کر پُرنور۔ پننہِ رحمت سۭتۍ مشرف کرُکھ بدیدار پاک، مشرف کٔرزٮ۪کھ بدیدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یہِ کینٛژھا موٚنگ تہِ کر عطا۔ یا اللہ، یہِ کینٛژھا رُت منٛگنے روٗد تہِ تہِ کر عطا۔ یہِ کینٛژھا رُت منٛگنے روٗد تہِ تہِ کر عطا۔ وصلی اللہ تعالیٰ علیٰ خیر خلقہ سیدنا محمد وعلیٰ آلہ وصحبہ اجمعین بشفاعت تکبیرات۔ اللہ اکبر۔ لا الہ الا اللہ، اللہ اکبر، اللہ اکبر۔